دمہٕ دمہٕ علامہٕ۔ دمہٕ دمہٕ۔ دم دم چانہِ حمدُک، دم دم علامو، دم دم۔ ہر صبح مسا مدام ڈل گئے مدام۔ ہراس کوٚر اَتے آوازِ تمام۔ اصلا کر کوٚر کلام۔ کر کوٚر کلام۔ کاملو اصلا۔ کر کوٚر کلامو، کر کوٚر۔ تِم ٲسۍ دوا۔ دپان خدایا کس أکِس دِلدارِ سہل کرِ اقامہ، کس أکِس۔ دوستو، قرآن تہٕ امام چھُ ووٹن حساب۔ نہ وَنہٕ بہٕ ہُے، نہ وَنہٕ بہٕ یی، بہٕ ترٛاوو تۄہہِ ییٚتہِ۔ فی الحال ییٚلہِ ییٚتہِ درُس گژھِ، پٔرِو صلوات۔ دپان۔ ولا امرا، ولا۔ خدا کٔرِنو دیٖن و دُنیا آباد۔ مۄختصر مۄختصر حالہ وقتٕے وقت چھُ اَصٕل۔ چوٗنٛکہِ اَسہِ چھُ دوٗر گژھُن زیادٕ۔ بہٕ کَرٕ نہایت مۄختصر۔ تۄہہِ چھو پَیی، یَتھ چھُ کۄکَر تہِ آسان تیار، قاسم صٲبَس آسان گَرِ ژامَن۔ تہٕ أسی چھِ کیٛاہ خبر۔ خاص حضرت زہرا سلام اللہ علیہا، یی خالقس شفیع تہٕ وسیلہٕ، سٲنۍ یہِ ادنیٰ تاجدٲری کَرِ قبوٗل۔ بیٚیہِ چھُ وٕنکیٚس وقتِ دُعا، یہِ چھُ وقتِ دُعا، یَتھ منٛز چھُ کانٛہہ تہِ دُعا قبوٗل گژھان۔ دَپوس خۄدایا، قسم چھِ اَمے قرآنُک بیٚیہِ قسم، یِم اَتھ وٲرِث اَتھ قرآنَس چھِ۔ بیٚیہِ چھِ قسم تَمہِ غلافُک، یۄس غلاف اَتھ قرآنَس ؤلِتھ ٲس۔ یہِ غلاف نَے آسہِ، یہِ غلاف نَے آسہِ۔ رنٛگہٕ رنٛگہٕ یژھیو لوٗکو یہِ قرآن، یہِ نوٗر ژھٮ۪تہٕ کرُن، مگر ژےٚ تھوٚوتھن محفوٗظ حضرت زینب سٕنٛدِ تَمہِ ژادرِ۔ خۄداے، یِم یَتھ سٲنِس قومس منٛز، مُسلمانن منٛز، مُسلمان ٲسِتھ، پننِس پانس مومِن ٲسِتھ، تفرق ترٛاونٕچ کوٗشِش کران چھِ، قسم چھِ جناب زینب، تِمن کرو اصلٕچ، اصلٕچ، اصلٕچ وَتھ کرو عطا۔ پروردگار تِمن کر اصلٕچ ہدایت۔ وَتھ چھِ جناب حضرت عباس علیہ السلام۔ بہٕ کُس قسم دِمے؟ مےٚ نِش چھِ اَکُے قسم۔ حضرت زہرا کھٔتۍ پتہٕ 40 گرن۔ ہے، یہِ چھُ میون میٖراث۔ ہے، بہٕ واتہٕ نا رسوٗلِ خۄداے سٕنٛدِ توٗرۍ۔ پرٛٮ۪تھ کٲنٛسہِ کَرِ أچھ بنٛد۔ کٲنٛسہِ کوٚرُس نہٕ، کٲنٛسہِ کوٚرُس نہٕ اقرار۔ قسم چھِ حضرت زہرا سٕنٛدِ تَمہِ مسافری، یُس دُنیاہَس منٛز یَتھ قومَس منٛز مظلوٗم گوٚمُت آسہِ، یُس ییٚمہِ مظلوٗم وُچھمُت آسہِ، ییٚمہِ کانٛہہ بے کس وُچھمُت آسہِ، قسم چھِ بے کسی حضرت امام حسین۔ پروردگارا، یہِ سٲنۍ یہِ مظلوٗم جماعت رٔچھِن کربلا۔ یِہِنٛدِ اولاد کرو دیٖن دُنیا آباد۔ یِہِنٛدِ کورِ کرو دیٖن دُنیا آباد۔ سٲنۍ یہِ ذِکر کر انشاءاللہ قبوٗل۔ ییٚمہِ آیتُک یِم عزادار، یِم روزدار، یِم محب، یِم تھاوو انشاءاللہ بصحیح سلامت۔ یَتھ علاقس منٛز یِم تہِ پرچار کران، تبلیغ کران، مبلغ چھِ، قسم چھِ حضرت عباس علیہ الصلوۃ والسلام، یِم تھاوو بصحیح سلامت۔ پٔرِو صلوات۔ مےٚ دیٖزیو وَن، اگر تۄہہِ فِکرِ تَریو تہٕ أتی چھُ مجلِس چھےٚ یِژٕے اَکھ بٮ۪مار۔ دَپان خۄدایا، مےٚ لا حٲصِل کوٚر اَمیُک حوصلہ، مےٚ لا دھوکہ أچھن، سراب أچھن، مقدمیہ، دِکلا، یہِ چھُ ہوس، یہِ چھُ دھوکہ۔ اصلی کیٛاہ چھُ؟ وعدٕ چھُ یی، بنٛدٕ چھُ چون، ژٕ چھُکھ بنٛدٕ سُنٛد۔ بنٛدٕ چھُنہٕ بنٛدٕ سُنٛد، بوے چھُنہٕ بٲے سُنٛد، بوے چھُنہٕ ہمسایہِ سُنٛد۔ مےٚ لا حٲصِل کوٚر اَمیُک حوصلہ، بہٕ کَمیُک طمع تھاوٕ؟ خۄدایہِ پَتہٕ اوس تختہٕ پٮ۪ٹھ ؤسِتھ، مگر ژٕ چھُکھ سُہ خۄدا، ژٕ چھُکھ سُہ خۄدا یُس اَتھ تختَس تہِ ہیوٚر کانٛہہ تختہٕ چھُ وٕچھان۔ ژٕ چھُکھ بہتر زانان، ژٕ چھُکھ اَصٕل زانان۔ بہٕ کیٛاہ اُمید تھاوٕ ییٚمہِ دُنیہٕچ، ییٚمہِ فریب دُنیہٕچ، ییٚمہِ لالچہِ دُنیہٕچ؟ ؤنِو سٲری، اگر کٲنٛسہِ حاجتہ چھُ جوانو منٛز، بُزرگن کرنہٕ بہٕ عرض کینٛہہ، جوانو منٛز، کیٛازِ کھسوٕنۍ جوٲنی چھو۔ سٲنِس رہبرس پروردگار عالم تھٲینس باصحیح سلامت۔ جوان اکھ آس، عرض کوٚرنس، دوٚپنس، آقا، مےٚ کر دعا، مےٚ کر دعا۔ آیت اللہ خامنہ ای رضوان اللہ تعالیٰ اجمعین فرمووُس، دوٚپنس، ژٕ چھُکھ جوان، چون ارتباط چھُ خۄدایس میانہِ کھۄتہٕ نزدیٖک۔ اگر ژٕ دِل پھُٹنہٕ بغٲرٕے خۄدایس منٛگکھ، خۄدا چھُ چون بوزان۔ کیٛازِ؟ یِہوٚے چھُ سبب امام حسینن تُل عاشورہٕکۍ دۄہ علی اکبر بانگ۔ جوان، اگر تۄہہِ فِکرِ ترِ، مےٚ کوٚر عرض، مےٚ چھُنہٕ واز پرنٕچ ضروٗرت تۄہہِ کینٛہہ۔ ؤنِو مےٚ لا حٲصِل کوٚر اَمیُک حوصلہٕ۔ یہِ نہ دٔپِو، یہِ چھُ حُکمرٲنی روزن وٲلۍ۔ ترٛٲیِو سورُے۔ ؤنِو خۄدایا، أسۍ چھِ چٲنۍ، ژٕ چھُکھ سون۔ ؤنِو سٲری، مےٚ لا حٲصِل کوٚر اَمیُک حوصلہٕ۔ مےٚ لا گوٚلُس گوم ہلالٕے۔ گوٚلُس گوم ماسا، گوٚلُس گوم۔ زوٗن کھسان۔ یہِ کۭژاہ سجان۔ رژھا کَتھ دَپان پننہِ أچھ سۭتۍ۔ نہ، اکھ چھُس وٕچھان محبتہٕ سۭتۍ، بیٛاکھ چھُس وٕچھان حسدٕ سۭتۍ۔ یُس یہِ حسدٕ سۭتۍ چھُس وٕچھان، یہِ چھُ گالان، یوٚتام نہٕ اَتھ زوٗنہِ ہلال بنایہِ، توٚتام چھِنہٕ أمۍ سٕنٛدۍ یِم أچھ بنٛد گژھان۔ یُس یہِ محبتہٕ، یُس یہِ دوست چھُ، یہِ وٕچھان أمِس محبتہٕ، یہِ دَپان، اَمیُک یہِ پرٛزلُن گوٚژھ ہمیشہِ روزُن۔ نہ، یُس یہِ حسد تھاوان، بظٲہِر أمِس تہِ اِنسان شکلہِ، یہِ دَپان، نہ، وٕچھ، پرٛزلان کیٛاہ چھُ، یہِ گوٚژھ نہٕ اَتھ گژھُن کینٛہہ۔ یہِ گٔژھ نہٕ، اَتھ گوٚژھ زوال، اَتھ گوٚژھ زوال۔ یوٚتام ما آسہٕ ہا، بہٕ اوسُس زوٗن ٲسٕس، مےٚ گوٚو ہلال۔ خۄدایا، مےٚ گوٚو نہٕ پننہِ سۭتۍ کینٛہہ، مےٚ بنووُکھ ہلال۔ یہِ چھُ وَنان حکیٖم حسن علی، خۄدا کٔرِن، خۄدا کٔرِن، خۄدا کٔرِن اَمے کلام کہِ برکت سون تمام حاجات روا۔ بس، ییٚلہِ یہِ حکیٖم حسن علی جوٚم گوٚو، دربار مہ اوس لگان، مۄخصر مۄخصر۔ ییٚلہِ درٛاو، پھیوٗر گرٕ پتہٕ گرٕ۔ دوٚپُن، وۄنۍ نیرٕ خۄدایَس حوالہٕ۔ یعنی ایز یوٗجوَل چھُ یہِ، حضرتس کوٚت چھُ یہِ، معموٗل چھُ یہِ، پرٛٮ۪تھ ؤری گژھان، معٲفی منٛگان۔ یِمن حضرت چھِ کیٛاہ کران، کیٛازِ چھُ حکوٗمت کران نیٚبرٕ جوٚمہِ؟ أمۍ سُنٛد مزار چھُ أتی جوٚمے، یَتھ تُہۍ وَنان چھِو کربلا۔ یُس یَژھان آسہِ اِمام حسینَس زِیارتَس حقیٖقتاً گژھُن، گۄڈٕ گژھِ حکیٖم حسن علی زِیارت کَرٕنۍ۔ مُسافِرتِس منٛز، تنہٲیی منٛز، یُس مومِن تٔمِس تَتھ فاتحہ پَرِ، اِمام حسین چھُ تٔمِس رٲضۍ۔ کیٛازِ یہِ چھُ أمۍ تیُتھ نٲدِر کلام لیوٗکھمُت، یُس ہمیشہِ سانہِ باپتھ روزِ زادِ راہ تہِ تہٕ مشعلِ راہ تہِ۔ یہِ گوٚژھ آسُن پتہٕ تِمن تابعیٖنن گوٚژھ یہِ کلام آسُن، یہِ ہے وٮ۪ژھناوُن، یہِ آسہِ ہے پرٛٮ۪تھ دۄہ آسان ریڈیوَس۔ بدقٕسمتی جوٚم واتان، اوٚتَتھ نہٕ واتان۔ ییٚلہِ تیار، ییٚلہِ درٛاو، یِمو دوٚپ، "ژٕ یار، ژٕ کیٛاہ چھُکھ وَنان؟ ژٕ پرٛٮ۪تھ ؤری چھُکھ گژھان۔" دوٚپنَکھ، تَنہٕ اوس حکیٖم گژھان، بٮ۪مار تہِ اوس بَلان، حکیٖم اوس یِوان واپَس۔ ییٚمہِ لَٹہِ گژھٕ بہٕ، بٮ۪مار بَلہِ، مگر حکیٖم بَچہِ نہٕ پانہٕ۔ وٕچھ معرفت کیٛاہ گٔے، وٕچھ اِمامَس سۭتۍ کیٛاہ چھُ رٲبطہٕ، ارتباط کَتھ اوس۔ درٛاو۔ دوسا چھُس، اصحابا چھُس پَنُن سۭتۍ، غلاما چھُس پَنُن سۭتۍ۔ أمۍ دوٚپُس، "نہ، ژےٚ کیٛازِ چھُنَے، ژےٚ کیٛازِ کٔرنَے تُلہٕ تٲج؟ ژٕ کیٛازِ چھُکھ کران وۄتھان، کران بیٚہوان؟" دوٚپُس، "وقتِ ٲخٕر چھُ، وقتِ ٲخٕر چھُ۔" دوٚپنَس، "تُلی کُس، ترٛٲیی کُس؟" دوٚپنَس، "بہٕ وَنَے کینٛہہ نُسخہٕ دِمَے بہٕ لیٚکھِتھ۔" حکیٖم چھُنا؟ دوٚپنَس، "نُسخَس پٮ۪ٹھ اگر مےٚ یِم آثار گٔے، اگر مےٚ یِم آثار گٔے۔" دوٚپُس، "بہٕ کیٛاہ زانہٕ؟" دوٚپنَس، "ژٕ زانہِ زِ حکیٖم حسن علی کَرِ نہٕ وۄنۍ زیادٕ کال۔" دوٚپنَس، "گۄڈٕنیُک آثار وَن۔" دوٚپُس، "پَر۔" دوٚپُس، "نہ، تعلیٖم کَرُن پانَے۔" دوٚپنَس، "تُہۍ چھِوا تیار روزان؟" دوٚپنَس، اگر مےٚ دٔچھُن کُن نظر دِژ، دٔپۍ یہِ حکیٖم حسن علی گوٚو کامیاب۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، دٔچھِنۍ کِنۍ مےٚ چھُ وعدٕ کوٚرمُت فاطمہ زہرا، ییٚلہِ مَرٕ، بہٕ بیٚہمَے دٔچھِنۍ۔ دوٚپنَس، وۄنۍ اگر مےٚ کھۄرَن کِنۍ نظر کٔرٕے، اگر مےٚ کھۄرَن کِنۍ نظر کٔرٕے، أمۍ کوٚرُس عرض، دوٚپنَس، بہٕ کیٛاہ زانہٕ؟ بہٕ کیٛاہ زانہٕ؟ دوٚپنَس، مےٚ چھُ وعدٕ کوٚرمُت اِمام حُسینَن، دوٚپنَس، بہٕ ڈَلہٕ نہٕ کھۄرو نِش۔ یوٚتام تھوٚد تُل نَے، تُلُن چھُ ترٛاوُن، سُہ چھُ یِہوٚے کران۔ ییٚلہِ ترٛیش چایہِ، ترٛیش چایہِ کٔہِم اِمام۔ تِکیٛازِ ووٚن یہِ نہٕ؟ مگر أمۍ ووٚن یہِ بنٛدَن منٛز، أمۍ ووٚن یہِ مِصرَن منٛز۔ أمۍ حکیٖم حسن علی کیٛاہ ووٚنُن؟ تُہۍ تہِ کَن، ییٚمِس حاجت آسہِ، کٔرِو توسل۔ دوٚپُن پانو کریم دُنیاہُک پرٛٮ۪تھ عقدٕ واز، سُے مُشکِل کُشا کریم دُنیاہُک۔ کریم دُنیاہُک۔ دوٚپُن پانو آقا علی مرتضیٰ چھُ میانہِ پان۔ ییٚمِس مُشکِلات چھُ، تٔمِس حاجت آسہِ۔ مگر ودان ودان ؤنِو، ودان ودان ؤنِو۔ شام وقت چھُ، شام ٹایم چھُ۔ پَتہٕ سوزو جناب زینبس ودان ودان۔ میانہِ پانو، میانہِ گۄناہگار پانو، کریم دُنیا۔ مُشکِل کُشا آگنیا۔ خدا کٔرِن تُہنٛدٮ۪ن مُشکِلاتن آسان۔ دوزر۔ یہِ اکھ بند، یہِ پرو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اکھ چھُ۔ سٲری دپان، علی مرتضیٰ پانہٕ فرمٲیش کران، مرِ نہٕ مومِنا، مرِ نہٕ کٲفرا، یوٚتام نہٕ کاندس پٮ۪ٹھ یہِ وٕچھِ۔ یعنی گویا علی مرتضیٰ واتہِ مومِنس تہِ چاندس پٮ۪ٹھ، یہِ واتہِ مُنافِقس تہِ چاندس پٮ۪ٹھ۔ فرق چھےٚ یِژٕے، مومِن پرزنایہِ أمِس پننہِ عملہِ سۭتۍ، یعنی یُس أمِس بہتریٖن کردار عمل آسہِ، یہِ پرزنایہِ أمِس۔ ہُمِس چھو تۄہہِ پَیی، مگر دوستدار، حکیٖم حسن علی چھُ أمِس وَنان، یِم تُہۍ دٔپِو، یہِ چھِ منٛزوٕنہِ بے نۄختہٕ، بے نۄختہٕ چھُ اَمہِ مۄکھٕ، بے نۄختہٕ چھُ اَمہِ مۄکھٕ، پھیرِ روٚستُے چھُ اَمہِ مۄکھٕ، حکیٖم حسن علی نیوٗن داغہٕ روٚستُے ییٚتہِ۔ وۄنۍ وَنَکھ ژٕ پَنُن مےٚ، نہ، أسۍ چھِ داغدارٕے أسۍ سٲری۔ دَپَس، خۄدایا، قسم چھُ علی مرتضیٰ سُنٛد۔ دُنیاہَس منٛز یہِ داغ چھُ روشن، روشن چھُ۔ مگر یُس یتھ داغس پٮ۪ٹھ ژےٚ چھے نظر، تتھ پٮ۪ٹھ چھُنہٕ عام انسانس نظر کینٛہہ۔ قسم چھِ علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد، پروردگارا سٲنۍ دل کر منور بنورِ ولایت حضرت علی مرتضیٰ۔ اکھ مصرع ونو انشاءاللہ۔ کیٛاہ پتہ چھُ جنازٕ یِیا کرنہٕ، کیٛاہ پتہ چھُ تلقیٖن یِیا پرنہٕ، یہِ کس پتہ؟ کٲنٛسہِ چھَنہٕ پتہ۔ حکیٖم حسن علی اوس بکھٕ، أمۍ ووٚن، مےٚ واتہِ مولا، بہٕ اوسُس مولا۔ جنازٕ پرٮ۪م، تلقیٖن کرٮ۪م، سورُے کوٚرُس مولا۔ مگر مےٚ چھَنہٕ پننہِ پانٕچ پیا پتہ کینٛہہ۔ پننہِ پانٕچ چھَنہٕ مےٚ پیا پتہ کینٛہہ۔ آیا مےٚ تلقیٖن کرنا، مےٚ جنازٕ پرنا؟ کیٛازِ؟ تِم حالات چھِنہٕ۔ وۄنۍ درٛاس گرِ، ژٕ درٛاکھ گرِ، گرٕ یِکھا سیوٚد نہ یِکھا، یہِ چھُ خۄدا زانان۔ مگر اَسہِ چھِ تَمہِ پتہٕ تہِ اُمید، اگر مُسافِر پٲٹھۍ تہِ مَرو، مولان کوٚر وعدٕ، بہٕ یِمَے توٚتُتھ تہِ۔ سبحان اللہ۔ یہِ چھُ حدیث۔ ولے آز چھا تِمے کران اعتراض، تِہنٛدی گرِکۍ کران اعتراض، یِمو یہِ ووٚن، تِمے چھِ کران اعتراض۔ امام حسین فرمٲیش کران، امام حسن مجتبیٰ فرمٲیش کران، من زارنی زرت، یُس مےٚ زیارت کرِ، تس کرٕ بہٕ زیارت۔ امام حسینس آو عرض کرنہٕ، ژےٚ یُس زیارت کری، ژٕ کتتھ کرہَس زیارت؟ دوٚپنکھ، ییٚلہِ قبرِ ترٛاونس، تتتھ کرٕ زیارت۔ نوجوانو، اگر فکرِ تٔرِو، صاحبِ معرفت۔ ییٚلہِ قبرِ ترٛاونس، تتتھ کرٕ زیارت۔ عرض کوٚرُس آقا سانہِ، وۄتھان ٲسِس گۄناہ سٲری۔ دوٚپنکھ، تیٚلہِ کرس تتتھ، ییٚمہِ ساتہٕ حساب لگٮ۪س۔ عرض کوٚرُس، دوٚپس، وۄنۍ زن نیوٗکھ یہِ جہنمس۔ امام حسینن ووٚن، دوٚپُن، بہٕ گژھٕ پتہٕ پتہٕ۔ وۄنۍ چھِ مےٚ اکٕے اُمید مولاس۔ کیٛازِ؟ دُنیہٕکِس لوٗکھ، یِمو لوٗکو نِش، یِمو نِش گوٚو سیر، یِمن پٮ۪ٹھ کیٛاہ تھاو بروسہٕ؟ مگر مولا، چٲنِس دامنس پٮ۪ٹھ چھَم تھپھ۔ اکھ سانہِ۔ یِتھ پٲٹھۍ أمِس حکیٖم حسن علیَس اکھ، ییٚلہِ ؤنِو، تُہۍ چھِو علی مرتضیٰ، تُہۍ چھِو جناب زینب کبریٰ سُنٛد۔ مٲنۍتو، یُس أسۍ یہِ مصرٕ پرو، یتھ گژھِ دستخط ییٚتی گژھُن، ییٚتی گژھِ دستخط گژھُن۔ مگر مےٚ چھُ یقیٖن، استاد چھُنہٕ کٲنٛسہِ وۄتھُن، مگر تِتھ پٲٹھۍ چھُ علی مرتضیٰ یاد پاوُن، گرٛز چھُ یُتھ ودنس تُلُن، مولا گژھِ مجبوٗر وُنۍ دستخط کرُن۔ دوٚپُن پانو کریم جواب۔ دپان پانو کریم جواب۔ ییٚلہِ نکیٖرن کرنم سوالے ییٚلہِ۔ فقیرین کرنم۔ انشاءاللہ مولا کرِ از نارِ جہنم آزاد۔ مےٚ باسان تۄہہِ ووت سٮ۪ٹھاہ۔ ییٚلہِ نکیٖر۔ دوستدارو، ییٚلہِ أمِسٕے علی مرتضیٰ ہس، یُس پرٛٮ۪تھ کٲنٛسہِ بکار آو، ییٚلہِ أمۍ سٕنٛدسٕے گرس وۄپرو نہٕ پنٕنۍ زٲنِتھ، پنٕنۍ لٲگِتھ، پنٕنۍ بُتھ لٲگِتھ آے برونٛہہ کُن۔ سۄ کٔرٕکھ، سُہ دِتُکھ ایٖزا اَتھ گرس۔ حالا مےٚ چھَنہٕ عرض کرٕنۍ ضروٗرت۔ بس یُتُے کرٕ عرض۔ امام حسینس ییٚلہِ تمام درٛاے یار، انصار، یاور، احباب، اقربا، ییٚلہِ تمام گٔے نیران نیران، امام حسین سٕنٛدِ دہانہٕ منٛزٕ درٛاو آلو عباس۔ جناب عباس آو۔ اگر تُہۍ مےٚ دِیِو وننہٕ، بہٕ وٕچھٕ ہا یِمن جوانن کِژھ معرفت چھِ۔ جناب، وُنہِ چھُ بوزنَے، عباس، حضرت عباس آے برونٛہہ کُن۔ روٗد برونٛہہ کُن پننِس بٲیِس امام حسین۔ امام حسینن کٔر پیہم لگاتار نظر حضرت عباس۔ مگر حضرت عباس چھُنہٕ یورٕ عرض کران کینٛہہ، امام حسین چھُ اورٕ ودٲنی یوت بس۔ زار زار چھُ ودان۔ مےٚ کوٚر عرض، بہٕ چھُس نہٕ بُزرگن ونان کینٛہہ، بہٕ چھُس یِمن جوانن۔ بہٕ وَنہٕ تُہۍ، بہٕ ؤدِو بَڑِ بَڑِ۔ تُہۍ دِیِو تہِ کیٛاہ اَتہِ؟ تۄہہِ ووتوٕ دۄہ وَدان اِمام۔ وۄنۍ ییٚمِس یُتھُے تَگہِ، تیُتھُے سُہ وَدِ۔ حضرت عباس علیہ الصلوۃ والسلام گوٚو مجبوٗر عرض کرنہٕ خٲطرٕ، اَدٕ میٛانہِ خۄدا مہٕ وَدنٲیِن تُہٕنٛزِ چشمہٕ۔ ژٕ کیٛازِ چھَہَم وَدان؟ تیار چھُوا بوزنہٕ؟ تیار چھُوا بوزنہٕ دوستدارو؟ جوانو، مگر اَتھ گژھِ نہٕ مول میلُن، مول۔ مول گژھِ نہٕ۔ عرض کوٚرنس، فرمٲیش کٔرنس، اے عباس، ووٚنمَے آز زُو اَتھ وفادٲری۔ صبرا صبر، صبرا صبر، صبرا صبر، صبرا صبر۔ مےٚ دِیِو جملہٕ وننہٕ، پتہٕ ؤنِو تُہۍ پنٕنۍ رائے۔ دوٚپنس، ووٚنمَے آز زُو اَتھ یورٕ آلو کرنس تہٕ اورٕ جلدی یِنس۔ دوٚپنس، مگر اے عباس، اے عباس، میانہِ باے عباس۔ دوٚپنس، آلو چھُسے کران، ژور چھُکھ نہٕ دِوان یِنس، مگر دۄہا بنہِ بہٕ تھکہٕ آلو کران۔ نہ، وۄنۍ چھُو تۄہہِ وَدُن، وۄنۍ چھُ وَدُن۔ مےٚ کوٚر، بہٕ ووتُس اَتھِ تام۔ حضرت عباس گوٚو 7 یا 6 دۄہن رٮ۪وایت۔ حضرت عباسن کٔر نہٕ نِندٕر کینٛہہ۔ ؤنِو، اگر 3 دۄہن ووٚن نِندٕر گژھیو، أچھن کیٛاہ گژھیو؟ ؤنِو دوستدارو جواب، ؤنِو یِتھ پٲٹھۍ نہٕ۔ مےٚ ؤنِو معرفت سان اورٕ جواب۔ ییٚلہِ حضرت عباس روٗد لگاتار وُنِندُر کران، دوٚپُن، خبر بہٕ ما آسہٕ شیٚنٛگتھٕے تہٕ میون آب کرِ مےٚ آلو، بہٕ وَسہٕ۔ بہٕ ما کرٕ نہٕ نِندٕر کینٛہہ۔ خبر نِیَکھ جناب زینب۔ دوٚپہَس، یا زینب، حضرت عباس چھُ بے قرار۔ حضرت عباس چھُ اَکہِ خٲطرٕ۔ جوانو، حضرت عباس پیوٚو مریٖضو۔ اے زُوا بنٛدو، بلایا لگہِ۔ مےٚ دِیِو تُہۍ یِہوٚے جملہٕ وننہٕ، تُہۍ ؤنِو، تُہۍ ؤنِو، تُہۍ ؤنِو، اِنشاءاللہ۔ ییٚلہِ یہِ جناب زینب آیہِ، نظرا ترٛٲوٕن پننِس بٲیِس کُن۔ دوٚپنَس، یا عباس، ہے، مےٚ آے بیٚنہِ ہٕنٛدِ یادگار عباس، بیٚنہِ ہٕنٛدِ رفیٖق تہٕ شفیٖق بایہِ، یہِ کیٛاہ حال چھُے پانَس کوٚرمُت؟ عرض کوٚرُن، میٛانہِ پادشاہ بٲے، میٛانہِ بیٚنہِ دے یہِ حال کوٚرُکھ پنٕنۍ بٲے امام۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، تۄہہِ ووٚنُم، بہٕ کَرَے ژےٚ اَکہِ دۄہ آلو، ژٕ نہ یہِ ہم نہٕ کینٛہہ، ژٕ نہ یہِ ہم نہٕ کینٛہہ۔ جناب زینبس لوٚگ اضطراب۔ آیا آز تام چھا بنیومُت امام حسینن کوٚر آلو تہٕ حضرت عباس آلو؟ آیہِ دوان، لاران آیہِ امام حسینس خیمس منٛز۔ ہے جوانو، تیار چھِو؟ ہے بیٚیہِ آسیو جناب عباس۔ ہے بیٚیہِ آسیو حضرت زینب چھِ۔ ییٚمِس فِکرِ تَریو۔ ہے یہِ وَدُنا گژھِ جناب زینب بوزٕنۍ شامہٕ منٛز۔ آیہِ۔ میانہِ بایہِ حسین، یہِ کیٛاہ چھُے کوٚرمُت حضرت عباسس؟ حضرت عباس چھُنہٕ بے قرار کوٚرمُت۔ امام حسین چھُ زار زار ودان۔ دوٚپنس، بیٚنہِ، بہٕ وَنہٕ یہِ سُہ دۄہ، بہٕ وَنہٕ یہِ سُہ ساتھ، بہٕ وَنہٕ یہِ سُہ ساتھ، ییٚمہِ ساتہٕ ژٕ ژھانٛڈان ژےٚ تہِ یی۔ اَمے حالُک یُس امام حسین علیہ السلام۔ اَسہِ سارنٕے کر، اَسہِ سارنٕے کر، سارنٕے کر جناب زینب سٕنٛز زیارت۔ دعا ؤنِو۔ میون گرٕ بار لٔگنو فدا، میٲنۍ جوانی لٔگنو یِمن چشمن فدا۔ تُہۍ دِیِو کانٛہہ صرف۔ بس۔ بوٚڑ۔ اَدٕ اوس پتھ برونٛہہ وٕچھان سُہ پادشاہ زن مُسافِر۔ اوسُس نہٕ خۄدایس باز زِندٕ کانٛہہ زِ تٔتھۍ سۭتۍ کرِ ہے کلامو۔ تمہِ ساتہٕ حال تسُنٛد زانہِ ہے پانے۔ جوانو، امام حسین کٔرۍ دِژٕن نظر پتھ برونٛہہ۔ أتھۍ اثناہس منٛز امام حسین علیہ الصلوۃ والسلامس باسیو سیٖنس بار۔ چشمہٕ چھَس بنٛد۔ سیٖنس باسیو بار۔ کیٛاہ وٕچھ؟ وٕچھ شِمر سیٖنس۔ بہٕ وَنہٕ ہا تۄہہِ، تۄہہِ وَنہٕ ہا بہٕ۔ تھٔکۍ کیٛاہ کَرٕ؟ مگر ذہنَس منٛز أنۍ زِ خبر امام حسین ما آسہِ اَصلی تاپہٕ کرٛایہِ تھوٚکمُت۔ دوٚپُس، "ہے شِمر، ژےٚ چھُے نہٕ وۄنۍ چارٕ مارنہٕ بغٲر کینٛہہ۔ تیٚلہِ کیٛاہ کَرٕ؟ اسقونی شربة من الماء۔ چاوا چھُنہ مےٚ مارنہٕ؟" دوٚپُن پانو، یِم مرنٕچ ترٛیش چاوہنَے پانو، یِمو منٛز روٚٹُے۔ وۄنۍ حضرت عباس کتہِ یِیہِ؟ الہی، وجہ الہی، نور الہی، شیر الہی، دست الہی، وجہ الہی۔ علی علی مولا علی یا علی یا علی، علی علی مولا علی یا مولا علی۔ علی علی مولا علی، علی مولا علی، علی علی مولا علی، علی مولا علی۔ مولا مولا مولا، علی ولی اللہ۔ مولا مولا مولا، علی ولی اللہ۔ یار و مددگار سے مولائے کردگار۔